السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ کشمیٖر کِس أکِس تِتھِس واقعس مُتعلق، یُس واقعہ بوٗزِتھ تۄہہِ یقیٖنٕے یِیوٕ پننِس پانس پٮ۪ٹھ کہِ یِتھۍ تہِ چیٖز تہِ چھِ وۄنۍ سٲنِس کشمیٖرس منٛز گژھان۔ امہِ واقعہٕچ ویڈیو کلپ تہِ چھِ اکھ وٕنکیٚس کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ، مگر تمہِ برونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو یتھ ویڈیوس منٛز أسۍ برونٛہہ کُن کتھ۔ ذرا دکھاؤ کتنوں کو ابھی تک لوٹا ہے اور کس کس کی شاپ میں کیا کیا ڈالا ہے، وہ سارا کچھ نکالو۔ کب سے یہ لوگوں کو لوٹ رہی ہے؟ یہ کیا ہے؟ آرٹیفیشل ہے۔ آرٹیفیشل۔ اچھا، آرٹیفیشل۔ گول گول چھِ رِنٛگ چھِ یہِ اَنان، پَتہٕ چھِ یہِ ترٛاوان دُکاندارَن، سۄنٛدرَن چھِ یہِ ترٛاوان۔ ہاں۔ چہرہ دکھاؤ، اس کے چہرے کو فوٹو اٹھاؤ اور اس کو پولیس کے حوالے کر دو۔ ٹھیک ہے۔ چہرہ دکھاؤ اس کا۔ کہاں ہے اس کا؟ یُس زنان ڈاکہٕ ترٛاونہِ درٛایہِ پننِس بوائے فرینڈ سٕنٛدِس محبتس منٛز گرفتار گٔمٕژ، ڈاکہٕ ترٛاونہِ گٔیہِ، چیکنگ چھکھ کٔرمٕژ، یہِ چھِ أسۍ تَمے کِنۍ وَنان۔ ییٚلہِ أمِس کورِ چیکنگ چھکھ کٔرمٕژ، أمِس چھُ اوسمُت أنٛدٕرۍ پینٹ لٲگِتھ، کوٚٹھِس نِش چھِ ٲسمٕژ أمِس کورِ چین پینٹس۔ ییٚلہِ سُہ زِپ چھُ آمٕژ کھُلاونہٕ، تَتہِ چھِ درٛامٕژ بیٖڑی، تَتہِ چھِ درٛامُت ATM card تہٕ تَتہِ چھِ درٛامٕتۍ تعویٖذ۔ پَتہٕ چھُ تفتیٖش دوران چھُ أمۍ کورِ ووٚنمُت، مےٚ اوس کٔمِس تام لٔڑکَس سۭتۍ افیئر چلان تہٕ سُہ اوس نہٕ مانان کِہیٖنۍ۔ پیٖرَن ووٚننَم 5000 رۄپیہِ اَن تہٕ بہٕ دِمہٕ نَے چون یہِ لٔڑکہٕ چون بَنٲوِتھ۔ دوٚیِم کَتھ، مےٚ چھُ منشیاتٕچ، مطلب کہِ بیٖڑی چھےٚ یہِ کوٗر ٲسمٕژ چٮ۪وان، بہٕ چھَس یِمَن بیٖڑی چٮ۪وان، ڈرٛگسَس منٛز مُبتلا، تٔمۍ سٕنٛدِس محبتَس منٛز گٔمٕژ۔ یہِ اوس أمِس۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، اَتھ منٛز آسیو تۄہہِ وٕچھمُت کِتھ کٔنۍ چھِ ٲسمٕژ یہِ ناینتھ کلاسٕچ کوٗر پننِس بوائے فرینڈ سٕنٛدِ خٲطرٕ سۄنٛدرَن سۭتۍ سکیم کران تہٕ تِمن چھِ ٲسمٕتۍ یورٕ نِوان آرٹیفیشل رِنٛگ تہٕ تورٕ چھِ اوسمُت تِمن نِش اصلی سۄن اَنان تُلِتھ۔ پتہٕ چھِ ٲسمٕژ یہِ کوٗر سُہ سۄن ژھٕنان کٕنِتھ تہٕ تِمن پونٛسن چھِ ٲسمٕژ یہِ سگریٹ چٮ۪وان، ڈرگس کران تہٕ بیٚیہِ باقین غلط کارن منٛز استعمال کران۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام، مگر یہِ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ کیٛاہ راے چھِ تُہنٛز یتھ ویڈیوس مُتعلق، تہِ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھُ تۄہہِ سارنٕے خۄدا حافظ۔